پیارے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ أسۍ چھِ پَران تھٲڈ پرٛایمری اُردو آز چھِ اَسہِ ییٚمیُک نوٚو سبق پَرُن حبہٕ خاتون گۄڈٕ چھِ پٮ۪ٹھ کِنۍ کینٛہہ الفاظ دِتھ ملکہ فریفتہ حکمران اَن پَڑھ مشہوٗر ملکہ فریفتہ حکمران اَن پَڑھ مشہوٗر أزکہِ سبقُک موضوٗع چھُ حبہٕ خاتون بچو حبہٕ خاتون کا اصلی نام زوٗن تھا وہ چندہار پانپور میں پیدا ہوئی اس کے والد کا نام عبدی رتھر تھا زون کو 5 سال کی عمر میں مقامی مسجد کے امام صاحب کے پاس قرآن مجید پڑھنے کے لیے بھیجا گیا 2 سال بعد زون نے کچھ فارسی کتابوں کی تعلیم بھی حاصل کی زون کی شادی ایک ان پڑھ لڑکے سے ہوئی سسر ساس اور اپنے شوہر کی جی جان سے خدمت کرنے کے باوجود بھی سسرال والے زون کو پریشان کرتے تھے تھوڑی سے دھیان معنی حبہٕ خاتون حبہٕ خاتون کا اصلی نام زون تھا دپان یُس یہِ حبہٕ خاتون ٲس أمِس اوس اصلی ناو زون سۄ چھِ کَتہِ زامٕژ چندہار پامپور پامپرس منٛز جاے اکھ چندہار تَتہِ زامٕژ یُس أمِس مول اوس تَس اوس ناو عبدی رٲتھر مٲلِس اوس ناو عبدی رٲتھر ییٚلہِ زون 5 ؤرِش وٲژ یہِ پَنٕنۍ مٲلۍ مٲج سوٗزِ یہِ اَتہِ کِس اِمام صٲبَس نِش قرآن مجیٖد پَرنہٕ باپَتھ قرآن مجیٖد پَرنہٕ باپَتھ کَتھ ؤرِس منٛز 5 ؤرِش ییٚلہِ سُہ ٲس 2 سال کے بعد تَمہِ پَتہٕ 2 ؤہٕرۍ زون نے کُچھ فارسی کِتابوں کی تعلیٖم بھی حٲصِل کی تِم پٔڑۍ پَتہٕ کینٛہہ فارسی کِتاب تہِ یَتھ أسۍ اُردو پٲٹھۍ چھِ وَنان اِنٛگلِش پٲٹھۍ چھِ وَنان پٔرشَن کِتاب فارسی تہِ پوٚر تٔمۍ قرآن مجیٖد پَتہٕ کوٚر تٔمۍ 2 ؤہٕرۍ فارسی تہِ پَرُن شروٗع زون کی شادی أکۍ اَن پَڑھ لٔڑکہٕ سۭتۍ ہوٚیہِ دَپان چھِ زون ٲس أمِس کوٚرُکھ خانٛدَر کَس أکِس اَن پَڑھَس سۭتۍ سُسُر گوٚوُس ہیٚہر باپ ساس ہَش اور اپنہِ شوہر بیٚیہِ پَنُن خانٛدار دَپان أمۍ کٔر تِمَن زَبردَس پنٛنہِ زوٗ سۭتۍ رٔچھِن تِم زَبردَس کٔرنَکھ خدمت توتہِ ٲسۍ تٔمِس تِم سَتاوان دَپان یوٗت رَچھنہٕ باوجوٗد ٲسۍ تٔمِس تِم سَتاوان کَس حبہٕ خاتوٗن گوٚو حبہٕ خاتوٗنَس کیٛاہ اوس اصلی ناو زوٗن زامٕژ کَتہِ ٲس سُہ پامپرَس منٛز جاے اَکھ چندہار مٲلِس اوسُس ناو عبدی رٲتھر ییٚلہِ 5 ؤرِش گٔے سُہ ترٛوو قرآن سبق پَرنہٕ باپَتھ تہٕ پَتہٕ تَمہِ پَتہٕ 2 ؤہٕرۍ ترٛوو کیٛاہ سبق پَرنہٕ باپَتھ پٔرشَن فارسی پَرنہٕ باپَتھ تہٕ أمِس یُس خانٛدار اوس خانٛدار اوس سُہ اوس اَن پَڑھ ٲس سَمٕجھ گوٚو پَگاہ پَرو أسۍ اِنشاء اللہ بَچو اَمہِ برٛونٛہہ کُن باقٕے وَسَلام